الہی بحق الحسین و جدہ و ابیہ و امہ و اخیہ و الائمۃ المعصومین من ذریتہ و بنیہ، نجنا من الغم الذی نحن فیہ۔ الہی پروردگارا، معبودا، خداوندا، یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ خدایا، یہِ مجلس کرُن مجلس نورانی، یہِ مجلس کرُن مجلس رحمانی۔ پروردگارا، یِم مومنین مومنات یتھ مجلس منٛز شرکت کرنہِ آے، جناب زہرا سلام اللہ علیہا سٕنٛدۍ لولہٕ آے، یا اللہ، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ پروردگار، اگر مجلس اندر کانٛہہ بیمار، بیمارو بیمار دارو چھُ التماس دعا کوٚرمُت، شفیع میں اسیر شام، ژوٗرِم امام، امام زین العابدین علیہ السلام، خدایا، ییٚمہِ اَنٛدٕ کرُکھ دادٮ۪ن دوا، مرضن شفا، بزرگ تھاوُکھ باصحت و سلامت، جوانن کر رٲچھ تہٕ رفاقت، بے روزگار جوانن کر روزگار عطا، طالب علم کرُکھ کامیاب، شفیع میں پتر موج حضرت زہرا سلام اللہ علیہا۔ خدایا، پرٛٮ۪تھ پوٚتُر ماجہِ پوٚتُر مٲلِس مہکہِ رسان تھاو پوٚتُر سۄے بحال۔ کورِ مالٮ۪ن کر مےٚ سان پردٕ پوشی، یِمن کۄچھِ خٲلی، یا اللہ۔ شفیع میں خٲلی منزل جناب علی اصغر علیہ السلام سُنٛد ییٚمہِ ؤری کرُکھ اولاد صالح عطا۔ اسہِ سارنٕے کر حج بیت اللہ روزی۔ اسہِ کر 14 معصومن ہٕنٛز زیارت نصیب۔ شفیع میں خانہ نبوت، خانہ امامت، یا اللہ، حاضرینن ہٕنٛدۍ خانہٕ تھاو آباد۔ یہِ برادری تھاوُن ہمیشہ آباد۔ صاحب نذر سُنٛد خانہٕ تھاو آباد۔ یہِ نذر کرُس قبول۔ پروردگارا، یہِ کینٛژھا یِمن ایام فاطمیہ ہن منٛز حضرت زہرا سٕنٛدٮ۪ن حقیقی دوستدارن رحمت عطا کرکھ، اسہِ تہِ کٔرزِ بوٚڑ حصہٕ عطا۔ اسہِ تھٲیزٮ۪ن حضرت زہرا راضی، ییٚمِس تہِ ییٚتٮ۪تھ مول موج گُزریومُت، یا اللہ، بپاسِ حضرت زہرا تِم کرُکھ غریق بحر رحمت۔ یِمن مول موج زندے مہکہِ رسان، مٲلِس ماجہِ ہُنٛد سایہِ تھاو تا دیر بحال باقی۔ پروردگارا، ییٚمۍ ییٚمۍ مےٚ بندے حقیرس التماس دعا کوٚر، یِمن یِمن توقع دعا، شفیع میں باب الحوائج جناب ابا الفضل العباس علیہ السلام، یا اللہ، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ ببرکت صلوات۔ پروردگار سُنٛد حمد و ثنا، ییٚمۍ بیٚیہِ اَکہِ لَٹہِ توفیق دیُت یَتھ بارگاہَس منٛز استاد سپدنُک، ییٚمہِ مجلس ہٕنٛدِ برکت تۄہہِ عزیزن سۭتۍ کوٚر ملاقات۔ پروردگار تھٲوِن ییٚمہِ مجلس ہٕنٛدِ برکت تُہنٛدۍ خانہٕ ہمیشہ آباد۔ بہرحال، یِم چھِ وٕنکیٚس بابرکت دۄہ، بابرکت شب۔ تِکیازِ جناب زہرا سلام اللہ علیہا سٕنٛدِس وفاتس منٛز چھُ اختلاف۔ بعضے چھِ ونان 75 دۄہ بابس پتہٕ، تہٕ بعضے چھِ ونان 95 دۄہ۔ تہٕ یِتھ کٔنۍ بنوو یہِ پتہٕ علماہو 13 جمیدی الاول پٮ۪ٹھٕ 3 جمیدی الثانیس تام۔ ناوٕے دِمو یِمن دۄہن ایام فاطمیہ سلام اللہ علیہا۔ تِمے دۄہ چھِ اَمے عنوان بالکل مختصر، کیازِ ییٚتہِ چھِ سردی تہِ واریاہ تہٕ بیٚیہِ سپٕز اکھ مجلس۔ پروردگار تھٲوِن تِمن تہِ تۄہہِ تہِ باصحت و سلامت۔ دعا یی یِم کینٛہہ سورُے دعا پرنہٕ کینٛہہ، تیٚلہِ لگن 2-4 گٲنٛٹہٕ۔ ٲخری حصہٕ تہٕ بس۔ آغاز کرو جناب زہرا سٕنٛدِ لولہٕ بلند صلوات سۭتۍ۔ اللهم سٲنۍ صلوات پرٕنۍ قبوٗل۔ امہِ کہِ برکت تُہنٛدۍ حاجات کٔرِن روا۔ چھےٚ فرماوان حضرت زہرا، سلام اللہ علیہا، مےٚ تہِ کوٚر حٲصِل رضا۔ در کسا آیے در کسا۔ صلوات۔ دِژھے ملکن ندا، عرش آو ندا۔ ندا ملکو کرہن پیدا یہِ ارض و سما۔ سٔمِتھ پانہٕ ؤنِو نا یہِ ستارو بہر بر مہر و مات کہاں سے۔ صل على محمد وآل محمد۔ رگنن دہانن رٲچھ تہٕ رفاقت، پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھٲینو محفوٗظ۔ قرآنس منٛز چھُ سوٗرٕ، سورہ احزاب، سورہ احزابٕچ 32ہِم آیت نصف تام۔ یہِ چھُ تۄہہِ یادٕے، امِچ کرو تلاوت۔ بسم اللہ الرحمن الرحیم۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ خدایا، امہِ آیت کہِ برکت بیمارن بخش۔ صاحب نظرس کر نظر۔ گوٚو پرٛٮ۪تھ آیتس چھُ شانِ نزول آسان۔ یعنی یہِ آیت کر گٔے نٲزِل، واقعہ کیٛاہ بنیو، اسباب بنے۔ تہٕ اتھ آیت کِس شانِ نزولس منٛز چھِ اکثر مفسرین راے کُنی۔ تہٕ بیان چھُ کران جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد خاص صحابی، یِمن زن ناو اوس جابر ابن عبداللہ انصاری۔ یِمن زن یہِ اعزاز حٲصِل چھُ۔ ٹٲٹھۍ نبیَن فرموس، یا جابر، خدا کری عمرِ طولانی عطا۔ عرض کوٚرُن، آگہٕ میانہِ، کۭژاہ عمر؟ دوٚپنَس، ژٕ وٕچھہن میون پوٗنٛژِم نٲیِب۔ مےٚ چھُ ناو محمد، تس تہِ آسہِ یہِ ناو محمد۔ اے جابر، ییٚلہِ سُہ وٕچھان، میانہِ طرفہٕ دٔپۍزٮ۪س سلام۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ شانِ امام محمد باقر علیہ السلام کہِ یس نبی برحق سٕنٛدِس شانس منٛز یہِ آیت آیہِ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ خدا چھُ، ملائک چھِ نبی برحقس پٮ۪ٹھ درود تہٕ سلام سوزان، سُہ چھُ جابر سٕنٛدِ ذٔریعہٕ امام محمد باقرس سلام سوزان۔ اللهم صل على محمد وآل محمد۔ أمِس جابر ابن عبداللہ انصاری چھُ یہِ اعزاز تہِ حٲصِل۔ ییٚلہِ حسنین علیہم السلام أمِس آلو کرہن، تِم ٲسِس چچہِ باب کٔرِتھ آلو کران۔ اللهم صل على محمد وآل محمد۔ أمِس چھُ یہِ اعزاز تہِ حٲصِل۔ یہِ چھُ گۄڈٕنیُک زوار امام حسین علیہ السلام، یُس اربعین کربلا۔ خدایس تہِ کر تہٕ امام حسین زیارت نصیب۔ آمین۔ یِہوٚے چھُ بیان کران کہِ مےٚ نِش کوٚر بیان کٔمۍ؟ پانہٕ پادشاہ بایہِ حضرت زہرا۔ سند کۭژاہ چھےٚ؟ پانہٕ چھِ وَنان فاطمہ۔ مےٚ کوٚر گۄڈَے عرض، مےٚ تُل ٲخری حصہٕ، اکھ زٕ مِنٹ لَگنم توٚتَتھ تام واتنَس تَتہِ پٮ۪ٹھَے۔ کیٛاہ ووٚننم؟ اَکہِ دۄہ اوٚن باب صٲبَن میون گَرٕ تشریٖف، تَمہِ پَتہٕ دوٚپُن، اے فاطمہ، بہٕ چھُس بدنَس منٛز ضعف محسوٗس کران، کمزوری محسوٗس کران۔ ژٕ اَن تہٕ یہِ ژادر، بہٕ وَلہٕ ہا تہٕ بہٕ کَرٕ ہا آرام تہٕ استراحت۔ ییٚمہِ ساتہٕ ٹٲٹھۍ نبیَن زیٚوِ کوٚڑُے یوت کہِ بہٕ چھُس بدنَس منٛز ضعف محسوٗس کران، جناب زہران تُل یورٕ اَتھٕ تھوٚد، دوٚپنَس، باب صٲبا، لٔج یا فاطمہ، خدا تھٲینَے پرٛٮ۪تھ ضعف نِش محفوٗظ۔ یعنی ایام فاطمیہ کیٛاہ گٔے؟ فاطمہ شناسی۔ یعنی اَسہِ چھِ زانٕنۍ فاطمہ زہرا سلام اللہ۔ تُہۍ گرٕ چھِو نا وٕچھان، گرٕ کِتھ کٔنۍ چھُ بناوُن، یہِ چھِ ہیٚچھناوان فاطمہ۔ اَسہِ تہِ اگر مول موج وَنہِ بہٕ چھُس بٮ۪مار، اَسہِ کھسہِ درٕہ، وۄنۍ چھُ نیُن ڈاکٹر۔ ہسپتال۔ مگر جناب زہرا چھُ دعا کران۔ تِکیٛازِ یِتھ کٔنۍ مٲلِس ماجہِ ہُنٛد دعا قبوٗل چھُ اولاد سٕنٛدِس حقس منٛز، یِتھَے کٔنۍ ییٚلہِ اولاد کرِ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دعا، یہِ تہِ چھُ قبوٗل۔ مگر یہِ دعا چھُ واپس یِوان رحمت بٔنِتھ اولاد سٕنٛدے باپتھ۔ اللهم صل على محمد وآل۔ امام جعفر صادق علیہ السلام فرماوان، اَمہِ ساتہٕ چھُ ملائکن حکم کران پروردگار، ہے وٕچھِو، یہِ اولاد چھُ والدینن خٲطرٕ دعا کران، أمِس چھُ مےٚ ووٚنمُت وبالوالدین احسانا، یہِ چھُ تتھ پٮ۪ٹھ عمل کران، لہذا رحمتٕکۍ دروازٕ کٔرِو واہ أمۍ سٕنٛدِ خٲطرٕ۔ اللهم صل على محمد وآل محمد۔ یہِ چھِ تربیت أسۍ جناب زہرا سلام اللہ علیہا ہیٚچھناوان۔ تَمہِ پتہٕ نِیَم ژادر، سۄ ؤجِم باب صٲبس۔ تِہُنٛد روے نازنیٖن اوس 14ہِم زوٗن شفق دِوان۔ تَمہِ پتہٕ آو میون فرزند امام حسن مجتبیٰ علیہ السلام، تَمہِ پتہٕ امام حسین علیہ السلام، تَمہِ پتہٕ میون شوہر نامدار حیدر کرار حضرت علی علیہ السلام۔ ترٛٮ۪نوٕے۔ صل على محمد وآل محمد۔ ترٛٮ۪نوٕے کٔر سلام تہٕ ترٛٮ۪نوٕے پرٛژھ یور ما چھُ تشریٖف اوٚنمُت کٔمۍ؟ ٹٲٹھۍ نبی۔ مےٚ ووٚنمَکھ سورُے واقعہ۔ تِم گٔے اَکہِ اَکہِ تَس جنابَس نِش۔ اَمہِ پَتہٕ موٚنٛگُکھ اِجازت، أسۍ تہِ اَژہاو اَتھ ژادرِ تَل۔ تِمَن میوٗل اِجازت۔ اَمہِ پَتہٕ پوٚر اَسہِ۔ مےٚ تہِ کوٚر حٲصِل رضا، گَرٕ تہِ حضرت زہرا سُنٛدُے، ژادر تہِ حضرت زہرا سٕنٛزٕے۔ توٚتَتھ گٔے بابَس دوٚپُن، باب صٲب، مےٚ چھا اِجازت؟ زہرا سُنٛد یہِ اجازت منٛگُن چھُ ونان، از چھُ اتھ ژادرِ تل راز۔ توے چھِ اجازت منٛگان تہٕ ٹوٹھ نبی چھُس اجازت دِوان۔ اللهم صل على محمد وآل محمد۔ نہ دٔپِو تُہۍ، یِتھ کٔنۍ کیٛاہ چھِنہٕ گٔمٕتۍ جمع پنجتن پاک؟ نہ، واریاہ لَٹہِ چھِ یِتھ کٔنۍ گٔمٕتۍ۔ مگر یہِ چھُ خاص، یہِ چھُ خاص۔ توے چھِ اجازت منٛگان۔ دوٚپُن، مےٚ تہِ کوٚر حٲصِل رضا، آیس در کسا، بہٕ تہِ آیس اتھ ژادرِ تل۔ یام ژادرِ تل آیس، تِتھے ملکن عرش آو ندا۔ فرشس پٮ۪ٹھٕے چھِ حضرت زہرا، مگر عرشٕچ کتھ چھےٚ بوزان۔ اللهم صل على محمد وآل محمد۔ تِتھے ملکن عرش آو ندا، قوت سماعت وٕچھ جناب زہرا سٕنٛز کیٛاہ چھِ۔ فرشس پٮ۪ٹھ چھِ عرشٕچ کتھ بوزان۔ شاید چھُ وجہ توے فرموو امام جعفر صادق علیہ السلامن، یِم رویہِ زمینس پٮ۪ٹھ روزان چھِ، یِمن چھنہٕ تیٖژ معرفت حضرت زہرا سٕنٛز، ییٖژاہ عرش والٮ۪ن چھِ۔ اللهم صل على محمد وآل محمد۔ تِکیٛازِ ییٚلہِ یِم زٔمیٖن پٮ۪ٹھ روزن وٲلۍ راتھ کیُتھ آسمان نظر چھِ کران، اَتہِ چھِ وٕچھان زوٗن تہٕ ستارٕ پرٛزلان۔ مگر ییٚلہِ جناب زہرا محرابِ عبادتس ٲس اژان، نماز ٲس پران، یِتھ کٔنۍ یِم دُنیہٕکۍ لُکھ زوٗن تہٕ آفتاب چھِ وٕچھان، یِتھے کٔنۍ ٲسۍ عرشہِ پٮ۪ٹھ ملک نوٗرِ زہرا وٕچھان۔ اللهم صل على محمد وآل محمد۔ شفیع چھِ نوٗرِ زہرا سلام اللہ۔ سٲنۍ گرٕ کر اصل سیرت سۭتۍ روشن۔ آمین۔ تِتھے ملکن عرش آو ندا۔ کیٛاہ ندا؟ کرہن پیدا، بہٕ کرہن پٲدٕ یہِ ارض و سما، نہ یہِ زٔمیٖن، نہ آسمان۔ نہ بحر و بر، نہ خشکی تہٕ نہ آبٕے، نہ مہر و ماہ، نہ آفتابٕے، نہ زوٗنٕے، نہ کانٛہہ ستارٕ۔ ییٚمہِ ساتہٕ پروردگار سٕنٛدِ طرفہٕ ملائکن یہِ ندا آو، ملائکو کوٚر سوال، تیٚلہِ کیٛازِ کوٚرُتھ پٲدٕ؟ خدا چھُ جواب دِوان۔ تَلہٕ حض ؤنِو۔ ندا عرش فرش دنیا وما فیہا وما فیہا۔ یہندے ناوو کوٚرُم خلق یِہوٚے۔ اللهم صل على محمد وآل محمد۔ خدا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ عرش، فرش، دُنیا، وما فیہا، یہِ کینٛژھا زٔمیٖن پٮ۪ٹھ، یہِ کینٛژھا عرشس پٮ۪ٹھ، سورُے کوٚر مےٚ یِہِنٛدے ناوٕ پٲدٕ۔ کٕہٕنٛدِ ناوٕ؟ یِم اَمہِ ساتہٕ ژادرِ تل چھِ۔ جبرائیل زِ یِم کم چھِ زیرِ کسا، فضائل یِمن علاوو۔ نتہٕ چھُنہ جبرائیلن یِم وٕچھمٕتۍ؟ چھِنہ وٕچھمٕتۍ؟ جبرائیلن چھِنہ وٕچھمٕتۍ؟ مگر اَمہِ ساتہٕ کوٚرُن سوال، یِم کم چھِ؟ تِکیٛازِ آیت اللہ جواد عامری وَنان، أمۍ چھِ وٕچھمٕتۍ یِم، مگر اَکہِ اَکہِ۔ آز چھُ نوٗر کُنُے۔ اللهم صل على محمد وآل محمد۔ آواز آیس۔ اگر مُراد آسہِ کینٛہہ دِلس منٛز، حاجت آسہِ، بٮ۪مار آسن دِلس منٛز، تھٲیزیو ؤنِتھ۔ یِم چھِ اہلِ بیت خمسے نجبا، خمسے نجبا۔ جبرائیلس حکم آو، جبرائیلس۔ رسالہ۔ ییٚلہِ جبرائیل وٕچھان چھُ، عرض کران خداے، یا رب، ومن تحت الکساء، وارٕ کر نظر۔ ییٚلہِ جبرائیل نظر کران، مگر تعارف چھُس دِوان پانے پروردگار۔ امہِ برونٛہہ کیٛاہ آس ندا یِوان؟ یہِ جملہٕ کران۔ ییٚلہِ امام جعفر صادق علیہ السلامس پرژھان ٲسۍ، اسہِ ون حض پننہِ بجہِ دٮ۪دِ جناب زہرا سٕنٛز عظمت، امام کۭژاہ ہیٚکہِ ہا ؤنِتھ؟ تِکیٛازِ جناب زہرا کۭژاہ عظمت چھِ، اَتہِ چھُ اِنسان پریشان گژھان۔ امام کۭژاہ ہیٚکہِ ہا ؤنِتھ عظمت تسٕنٛز؟ مگر امام اوس ییٚمے جملُک انتخاب کران۔ دوٚپنکھ، یہِ چھَنا عظمت کہِ ییٚلہِ پانٛژھ تن ژادرِ تل گٔے جمع تہٕ جبرائیلن پرُژھ خدایس، یِم کم؟ حالانکہ امہِ برونٛہہ چھُ ٹٲٹھۍ نبیَن ووٚنمُت، یِم چھِ میٲنۍ اہل بیت، یِم چھِ میٲنۍ خاص، یِہُنٛد خوٗن چھُ میون خوٗن، یِہُنٛد جسم چھُ میون جسم۔ یہِ چھُ ٹٲٹھۍ نبیَن ووٚنمُت، یعنی تٔمۍ چھُ پننہِ طرفہٕ تعارُف دیُتمُت۔ مگر تعارُف کیُتھ دیُت پرور؟ کیٛاہ؟ یا جبرائیل، یِم چھِ فاطمہ، باب تسُنٛد، بیٚیہِ چھُس شاہ، بیٚیہِ چھُ شبیر ناو، بیٚیہِ زٕ گبر شبرو۔ ٹٲٹھۍ نبیَن ونیو، یِم چھِ میٲنۍ اہل بیت، بیٚیہِ کران، یِم چھِ میٲنۍ خاص، یِہُنٛد خوٗن چھُ میون خوٗن، یِہُنٛد جسم چھُ میون۔ اور خدایَن دوٚپُس، یِم چھِ فاطمہ۔ وۄنۍ ییٚلہِ دَپیون، یِم چھِ فاطمہ، وۄنۍ ژَٹہِ ہا، پَتہٕ دَپہِ ہا، یہِ چھُ رسوٗلِ خدا۔ نہ، نہ۔ مرکز تھوُن فاطمہ زہرا۔ ہم فاطمۃ، یہِ چھِ فاطمہ۔ و ابوہا، بیٚیہِ چھُ فاطمہ سُنٛد باب۔ و بعلہا، بیٚیہِ چھُ فاطمہ سُنٛد شوہر۔ و بنوہا، بیٚیہِ چھِ فاطمہ سٕنٛدِ اولاد۔ اللهم صل على محمد وآل محمد۔ رحمت للعالمین سٕنٛز پہچان تہِ زہرا، امیر المومنین سٕنٛز پہچان تہِ، حسنینن ہٕنٛز پہچان تہِ زہرا۔ اللهم صل على محمد وآل محمد۔ عظمت چھےٚ خالقن عطا کٔرمٕژ جناب زہرا سلام۔ آیت اللہ جواد آملی ییٚلہِ اتھ تفسیر چھُ کران، یعنی وجہ کیٛاہ چھُ؟ سُہ چھُ دپان، وجہ چھُ اتھ، یِم چھِ ترٛےٚ کردار اتھ۔ تِم ترٛےٚ کردار کیٛاہ چھِ؟ یعنی اکھ چھُس بابہٕ، گوٚو اکھ، بیٚیہِ چھُس شوہر، گٔے زٕ، بیٚیہِ چھُس اولاد، گٔے ترٛےٚ۔ دپان، یۄس تہِ عام خاتوٗن چھِ، تٔمۍ سٕنٛزِ زندگی منٛز چھِ یِم ترٛٮ۪نوَے کردار اہم۔ اگر میانہِ ماجہِ بیٚنہِ کورِ آسن بوزان، تِم تھاوَن زیادٕ دھیان۔ کیٛازِ فاطمہ شناسی، اگر سانٮ۪ن گرن منٛز فاطمہ شناسی یِن نا، اتہِ نیرن امام حسینٕنۍ یاور تہٕ انصار۔ اللهم صل على محمد وآل محمد۔ ماہر تعلیٖم یِم چھِ، تِم چھِ وَنان، اگر لڑکہٕ پرناوون، اکھ پرنوو، مگر اگر کوٗر پرنوو، اکھ خانوادٕ پرنوو۔ اللهم سانٮ۪ن خانوادن منٛزٕے صل على فاطمہ شناسی، یِم خانوادٕ آسن پھۄلمٕتۍ انشاءاللہ۔ پھۄلنٲونو حضرت زہرا۔ ترٛےٚ کردار چھِ اتھ۔ وۄنۍ ییٚمہِ ساتہٕ یِم ترٛٮ۪نوَے کردار وٕچھو، ٹوٹھ نبی کیٛاہ فرمان؟ فرمان، اگر خدا کٲنٛسہِ کوٗر دی، کوٗر چھِ مٲلِس رحمت۔ کوٗر چھِ مٲلِس، گوٚو گۄڈٕنیُک کردار أمۍ سُنٛد۔ ییٚلہِ یہِ کوٗر بدُنیا آیہِ، یہِ چھِ مٲلِس رحمت۔ وۄنۍ ییٚلہِ یہِ بالغ گژھِ، وۄنۍ کرنس نکاح۔ وۄنۍ ییٚمِس سۭتۍ نکاح یِیَس کرنہٕ، وۄنۍ چھُ تٔمۍ سُنٛد نٮ۪صٕف ایمان۔ تِکیٛازِ؟ تِکیٛازِ نکاح ورٲے چھُ ایمان آسان اوٚڑُے، یہِ چھُ نٮ۪صفٕے آسان۔ وۄنۍ ییٚمہِ ساتہٕ نکاح سپدِ، یہِ چھُ بنان شوہر سُنٛد نٮ۪صٕف ایمان۔ یِمن چھُ دۄنوٕنی اَمہِ سۭتۍ ایمان مُکمل گژھان۔ تَمہِ پتہٕ گوٚو ترٛیٚیِم، وۄنۍ ییٚلہِ أمِس نکاح پتہٕ خۄدا اولاد عطا، پتہٕ کیٛاہ چھُس مرتبہٕ؟ الجنۃ تحت اقدام الامہات، أمۍ سٕنٛدٮ۪ن کھۄرن تل چھُ اولادن ہٕنٛدِ خٲطرٕ جنت۔ یِمے ترٛےٚ کردار چھِ اَتہِ۔ مگر سۄ گٔے عام خاتوٗن، یہِ چھِ خاتوٗنِ محشر۔ اللهم صل على محمد وآل محمد۔ خاتوٗن گٔے مٲلِس رحمت، عام زوجہ گٔے خاندارس نٮ۪صٕف ایمان، عام موج قدمن تل اولادن جنت۔ مگر ییٚلہِ کتھ آسہِ حضرت زہرا سٕنٛز، یہِ چھےٚ تس رحمت یس خۄدایَن ووٚن رحمت للعالمین۔ ییٚلہِ کتھ آسہِ حضرت زہرا سٕنٛز، یہِ چھےٚ تسُنٛد نٮ۪صٕف ایمان یس رسول خۄدایَن ووٚن کُلِ ایمان۔ صل على محمد وآل۔ ییٚلہِ کتھ آسہِ زہرا سٕنٛز، أمۍ سٕنٛدٮ۪ن قدمن تل چھُ تِمن جنت، یِم جنت کٮ۪ن جوانن ہٕنٛدۍ سردار چھِ۔ اللهم صل على محمد وآل محمد۔ چھُ یِوان وننہٕ جبرائیلس، هم فاطمة وأبوها وبعلها وبنوها۔ اللهم صل على محمد وآل محمد۔ پروردگارا، شفیع چھِ یِہوٚے حضرت زہرا سلام اللہ علیہا۔ یہِ سون پرُن کٔرۍزِ قبوٗل۔ آمین۔ جناب زہرا سُنٛد پاس حاضریٖنن ہٕنٛدۍ حاجات تھاو روا۔ آمین۔ ییٚلہِ جبریٖل یہِ بوزان، پروردگار کیٛاہ کیٛاہ چھُس ونان؟ گژھ پٮ۪ٹھ زنس آگاہ کرُکھ۔ ذِکِر پران درٛاو شہپر ذِکِر۔ اتھ چھُنہٕ شکی کانٛہہ، جبرائیل سُنٛد ذِکِر آسہِ ہا اَمہِ ساتہٕ یِہوٚے صلوات۔ جبرائیل اوس پسند تھاوان کیٛاہ؟ جناب زہرا سُنٛد گرٕ گژھُن پسند اوسُس۔ اتھ دروازس پٮ۪ٹھ ٹھٔہرُن، پتہٕ سلام۔ امام خمینی رحمۃ اللہ علیہ ییٚلہِ ایام فاطمیہن منٛز مجلس چھُ پران، سُہ چھُ دپان، ساروی کھۄتہٕ یۄس عظمت حضرت زہرا سٕنٛز مےٚ حیران چھِ کران، سُہ چھِ یِہوٚے کہِ بابہٕ راونہٕ پتہٕ ملائکن ہُنٛد تسلسل ژھیوٚنُے نہٕ۔ تِم ٲسۍ صبح و شام حضرت زہرا سُنٛد گرٕ یِوان۔ کیٛاہ کرنہِ؟ جناب زہرا سٕنٛز تسلی دِوان۔ یۄس ملک یِن تسلی دِنہِ، سۄ گٔے زہرا۔ یہِ جبرائیل، ہاں؟ یہِ چھُ اَمہِ گرُک خادم۔ ذِکِر پران، صلوات پران، پران آو اَتھ گرس منٛز۔ بالکل یہِ چھُ اختصار کران نفسی کِنۍ جملہٕ۔ اَتھ پٮ۪ٹھ چھُ علماہو کِتابہٕ ہتھ ہَنہِ بنٲیِتھ۔ تہٕ بہرحال، ییٚلہِ آو در خدمت رسول خدا، دوٚپنس، ٹاٹھۍ نبیو، سلام چھُم سوزان حق تعالیٰ، حق تعالیٰ۔ بوزناوو بشارتھا۔ تاج نبی، خدا چھُ تۄہہِ تہِ چانٮ۪ن اہلِ بیتن تہِ سلام سوزان۔ اما ییٚلہِ سلام کٔرٕن، لبہٕ ہاے نازنیٖن ٲسِس واہ، تبسم اوسُس۔ عالمٕکۍ پیغمبرن ییٚلہِ وُچھ، دوٚپنس، یا جبریٖل، تبسم کیٛازِ چھی؟ دوٚپنس، تاج نبیو، بہٕ حض آسے ڈٲلۍ ہٮ۪تھ یا رسول اللہ۔ آسٮ۪م نا تبسم، آسٮ۪م نا تبسم۔ جبریٖل، کیٛاہ ڈٲلۍ آسے؟ چھُ تۄہہِ نِش دوٗر رِجس و خطا، رِجس و خطا۔ تطہیٖر آو تۄہے بخشن۔ اللهم صل على محمد وآل محمد۔ اور کیٛاہ ٲس یہِ؟ یِہوٚے آیت ہٮ۪تھ آو جبریٖل امیٖن علیہ السلام، یُس تۄہہِ وٕنۍ تِلاوت کوٚروٕ، یَتھ منٛز خۄدا اہلِ بیتن ہٕنٛزِ پاکیٖزگی ہُنٛد اعلان چھُ کران۔ اللهم صل على محمد۔ یہِ خٲطرٕ وَنان، وَیُطَہِّرَکُم تَطہیٖرا۔ یِم کٔرۍ مےٚ تِتھَے کٔنۍ پاک۔ کِتھ کٔنۍ؟ یہِ پاک کرنُک حق چھُ۔ ییٚلہِ مُفسریٖنن چھُ وَنان پاک کرنُک حق ؤنِو، تِم چھِ دَپان، اگر اِنسانن آسہِ ہا ووٚنمُت، أسۍ وَنہٕ ہاو۔ یِتھ کٔنۍ اَسہِ فقہی مسائل چھِ، کِتھ کٔنۍ چھُ کانٛہہ چیٖز پاک گژھان؟ نہ، چوٗنٛکہِ یہِ چھُ ووٚنمُت پرور، چھُ سُے زانان حق۔ پاک کرنُک کیٛاہ چھُ؟ تہٕ پتہٕ چھِکھ سوال کران، نہ حض، تُہۍ چھِو مُفسریٖن، یہِ راز ؤنِو۔ تِم دَپان، سٲنۍ عقل چھُ اوٚتتھٕے واتان کہِ یِتھ کٔنۍ پروردگار سٕنٛز ذات پاک چھےٚ، تِتھَے کٔنۍ دِتِن یِم پاک قرار۔ اللهم صل على محمد وآل محمد۔ تَوَے ووٚنُن، وَیُطَہِّرَکُم۔ یہِ چھِ خالقن یِمن عظمت عطا۔ وۄنۍ اگر اَسہِ دوٚپُکھ، تُہۍ پٔرِو حدیث کِسا، یہِ چھُنہٕ اَمہِ باپتھ کینٛہہ، اَسہِ چھُ صرف ثواب، نہ، اَمہِ باپتھ کہِ أسۍ تہِ بنو پاک تہٕ پاکیٖزٕ، ییٚلہِ أسۍ یِہٕنٛز سیٖرت اپناوو۔ نتہٕ اگر دۄہس پرِ کانٛہہ اَکہِ لٹہِ تہِ حدیث کِسا، تَمہِ سۭتۍ کیٛاہ گژھِ؟ یہِ اَتھ چھُ مقصد پرنس۔ یعنی ژٕ چھُکھ خۄش گژھان، پروردگار چھُ یِہٕنٛزِ پاکیٖزگی ہُنٛد اعلان کران۔ لہذا اَسہِ سارنٕے چھِ أتھۍ پٮ۪ٹھ عمل کرٕنۍ، یِہٕنٛز سیٖرت چھِ اپناوٕنۍ، تاکہِ أسۍ تہِ بنو پاک تہٕ خدایا شفیع چھے حضرت زہرا سلام۔ أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ آمین۔ یہِ چھِ ایام فاطمہ، فاطمہ شناسی، خط فاطمی اپناوُن، سُہ چھُ تۄہے بخشن تطہیٖر آو۔ تانۍ جبرائیلس تہِ میوٗل تجویٖزا، تٔمِس تہِ آیہِ راے۔ کیٛاہ راے؟ سُہ تہِ زیرِ کِسا ژاوو۔ ہاے، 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 ہاے۔ اللهم صل على محمد وآل۔ چادرِ زہرا، اَتہِ چھِ ملائک تہِ پناہ نِوان۔ اللهم صل على محمد وآل۔ جناب زہرا سُنٛد وجوٗد چھُ سراپا رحمتٕے رحمت۔ اللهم صل على محمد وآل۔ یُس تہِ چیٖزا منسلک چھُ گژھان حضرت زہرا سۭتۍ، سُہ چھُ عظمت لبان۔ امام جعفر صادق علیہ السلام فرمان، محشرس منٛز گژھِ آواز، "أين فاطمة؟" کتہِ چھےٚ فاطمہ؟ دپان، تتہِ وۄتھن واریاہ۔ یِم وۄتھن تِمے، یِمن ناو آسہِ فاطمہ۔ آواز یِیَکھ نا، "أين فاطمة بنت محمد؟" نہ، رسول اللہ سٕنٛز کوٗر فاطمہ۔ ییٚلہِ حضرت زہرا وۄتھِ، عرض کرِ، خدایا، یِمو مومنو چھِ پننٮ۪ن کورٮ۪ن اوے ناو تھوٚومُت فاطمہ، یِمن ٲس نہٕ ٹٲٹھ بۄبہٕ۔ خدایا، بہٕ چھسے یِمن سُفٲرِش کران۔ پروردگار دَپٮ۪کھ، بخشو یِمن، تِکیازِ یِمن چھےٚ فاطمہ سُفٲرِش کران۔ اللهم صل على محمد وآل محمد۔ خدا صلی اللہ علیہ وسلم فرمان، 700 جاین یی زہرا سُنٛد محبت مرنہٕ پتہٕ بکار۔ چھِ فاطمہ شناسی۔ بہرحال، یہِ چھُ بابرکت وجود نازنین فاطمہ۔ اندازے مہٕ کٔرِو۔ ڈاکٹر شریعتن ییٚلہِ کتاب حضرت زہراہس متعلق تحریر کٔر، ناو کیٛاہ تھوٚونس؟ عجیب ناو تھوٚونس۔ توٚتانۍ آسان تٔمۍ ساس ناو سوٗنٛچمٕتۍ۔ پتہٕ دوٚپُن، نہ، فاطمہ، فاطمہ آس۔ اے، یہِ نہ چھنہٕ بیٚیہِ کانٛہہ، اَکٕے چھےٚ فاطمہ۔ صل على محمد وآل محمد۔ بس چھُ اتھ موضوعس پٔتۍ پٔتۍ اَمی سۭتۍ گژھان۔ فاطمہ۔ فاطمہ۔ ییٚمہِ ساتہٕ أمۍ تہِ نیوٗ پناہ اتھ ژادرِ تل۔ خدایا، امہِ ژادرِ ہُنٛد سایہِ کٔرۍ زِ اَسہِ تہِ نصیب۔ آمین۔ بس درے جملہٕ جوانو، ووٚدمُت زُو بوزنس۔ جناب زہرا روٗزنو رٲضی۔ آمین۔ زہرا کٔرِنو یہِ پرُن قبول۔ آمین۔ میانہِ زوجے بتول، یا رسول، دپہِ یا ییٚمہِ جلوسُک مُدعا باوو، ییٚمہِ جلوسُک۔ خدا کٔرِن اَمہِ مضموٗن کِس مُصنِفس تہِ غریٖقِ بحرِ رحمت۔ یہِ چھُ ژٲرِتھ اَنان تِمے الفاظ، یِم الفاظ صرف جناب زہرا سٕنٛز عظمت بیان چھِ۔ یہِ چھُ زوجے بتول۔ زوج بتول، یعنی بتول سُنٛد شوہر۔ کُس؟ مولا علی۔ زوجے بتول، حضرت زہرا سُنٛد شوہر۔ دُنیاہس منٛز چھِ پرٛٮ۪تھ خاندارِنۍ یِوان پرزناونہٕ خاندار سٕنٛدِ سۭتۍ۔ مگر ییٚمہِ ساتہٕ یہِ ناو أسۍ ہٮ۪وان چھِ، اتٮ۪تھ چھِ علی مولا سٕنٛز پہچان زہرا بنان۔ اللهم صل على محمد وآل محمد۔ تُہۍ دٔپِو وجہ، وجہ چھُ یہِ، ٹٲٹھۍ نبیَن فرمو۔ کیٛاہ فرمون؟ اگر نہٕ خالقن حضرت علی علیہ السلام پٲدٕ آسہِ ہے کوٚرمُت، عالمیٖنن منٛز میانہِ کورِ فاطمہس اوس نہٕ ہمسرٕے کانٛہہ، برابرٕے کانٛہہ، کفوٕے کانٛہہ۔ لۄکٕٹۍ چھِنہٕ ترِ ہا فِکرِ کفو کیٛاہ گوٚو، یعنی ییٚمہِ سۭتۍ عقد سپدِ ہے حضرت زہرا۔ اگر نہٕ خالقن پٲدٕ آسہِ ہے کوٚرمُت کُس؟ علی۔ حضرت علی۔ تَوَے ووٚن أسۍ زوجے بتول۔ اَتہِ چھے پہچان علی مولا سٕنٛز فاطمہ زہرا۔ محمد وآل محمد۔ کہِ جناب زہرا چھِ ہیٚچھناوان گرٕ گرہستی کیٛاہ گٔے۔ اگر سانٮ۪ن گرن منٛز نوٗرِ سیرت فاطمہ زہرا یی نا، خۄش تہٕ خۄشحال گرٕ آسن۔ سۄ ٲس توٚپتہٕ ونان، کیٛاہ ٲس دَپان؟ خدایا، بہٕ چھُس خوش قسمت، مےٚ چھُ شوہر امیر المومنین۔ آز یُس زمانہٕ چھُ، اگر کورِ خاندر کرو، أمِس چھُ موج کران تربیت۔ ہے، یعنی خاندارس زور دِ گژھنہٕ، یا تھٲیزن پانس ماتحت، چھُنا؟ جورو کا غلام۔ مگر جناب زہرا کیٛاہ دپان؟ دپان، خاندار بنٲوِن بادشاہ پنُن، تاکہ وننہٕ یی، یہِ چھےٚ بادشاہ سٕنٛز خاندارنۍ۔ اللهم صل على محمد وآل محمد۔ ترٛیٚیہِ دۄہہِ پتہٕ آو نا جناب رسول خدا صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُن؟ پرٛژھُن مولا علی علیہ السلام، یا علی، میٲنۍ کوٗر کِژھ لٔبتھن؟ ترٛیٚیہِ دۄہ ٲسۍ عقدس گٔمٕتۍ۔ جواب چھُ، دوٚپمَس، یا رسول اللہ، بہتریٖن مددگار خدا رٲضی کرنس منٛز۔ محمد۔ دُنیا ونان، یا علی مدد، علی مولا ونان، میٲنۍ مددگار چھےٚ زہرا۔ زوجے بتول۔ یہِ گژھِ آسٕنۍ موج بیٚنہِ کوٗر سٲنۍ۔ زن مددگار آسہِ شوہرس، نہ کہِ شوہرس کرناوِ سُہ کارا یتھ ناراض آسہِ فاطمہ۔ یِتھے کٔنۍ گژھِ آسُن شوہر تہِ تیُتھُے، ییٚمِس سیٖرت تھٲو برونٛہہ کنہِ امیر۔ پتہٕ چھُ بنان خۄش تہٕ خۄشحال گران۔ پتہٕ چھُ اولاد تہِ پھۄلوٕنۍ آسان۔ علامہ اقبالس پیوٚو ونُن، بتولی باش، پنہان شو از این عصر۔ ژٕ بن فاطمہ زہرا۔ بنیکھا؟ سُہ کیٛاہ گوٚو تیٚلہِ؟ بتولی باش، یعنی کردارِ فاطمہ زہرا اپناو، ییٚمہِ اُمت چہِ موجی، تاکہِ چانہِ کۄچھِ منٛز نیرن حسینس ہی غلام۔ اللهم صل على محمد وآل محمد۔ خدا کٔرِنۍ سارنٕے أتھۍ پٮ۪ٹھ عمل کرنُک توفیق۔ آمین۔ تان زوجے بتول دپہِ یا رسول، مولا علی علیہ السلام سوال کران، کیٛاہ ییٚمہِ جلوسُک مُدعا باوُ؟ ٹٲٹھۍ نبیا، آزے أسۍ کِتھ کٔنۍ گٔے جمع؟ یتھ چھا مقصدا کانٛہہ؟ ؤنِو حض، تُہُنٛد موضوع۔ حضرت زِ مرحبا یا شاہ، بوز یا شاہ۔ یہِ چھےٚ تُہٕنٛز پیشن گویی۔ مےٚ چھِ پتہ ژھۄپہٕ کٔرِو نہٕ تُہۍ اتٮ۪تھ کینٛہہ۔ کیٛاہ سون ناو ییٚلہِ ہیٚیہِ واللہ محفلہ؟ واللہ قسمِ خدا ہٲیِتھ ٹوٹھ نبی ونان۔ تِمن ما قسم ہاونٕچ ضرورت، مگر چونکہ قرآنس منٛز تہِ چھُ قسم ہاوان پروردگار۔ کۭژاہ سوٗر چھِ اگر تۄہہِ یاد آسن، والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والأرض وما طحاها۔ یِم چھِ سٲری قسم ہاوان پروردگار۔ نَوَن چیٖزن ہُنٛد قسم چھُ ہاوان پروردگار، تاکہِ یۄس کتھ چھس ونٕنۍ، یہِ ننہِ لوٗکن یہِ کۭژاہ اہم چھِ۔ اور تِم قسم ہٲوِتھ چھِ پتہٕ کتھ آسان اکٕے، کیٛاہ؟ قد أفلح من زكاها۔ تِم گٔے کامیاب یِمو نفس پاک تہٕ پاکیزٕ بنوو۔ ٹوٹھ نبی ونان، واللہ، قسم خداے سُنٛد، یا علی، ییٚلہِ ہیٚیہِ محفلہ سون قسم ہٲیِتھ، ییٚلہِ دُنیاہس منٛز محفلہ لگہِ، مجلسہ لگہِ، پتہٕ ہٮ۪ن ناو سون، کیٛاہ؟ أسۍ کِتھ کٔنۍ گٔے ژادرِ تل جمع؟ یا علی، ؤنِو۔ سُہ آسہِ سٲنی جماعتھا شیعہ جماعت۔ تُلِو اَتھٕ پنٕنۍ، ؤنِو ناو، ناو، لیکھنکھ سوال۔ خدایا، یِمو اَتھٕ تُلۍ چٲنِس بارگاہس کُن۔ شفیع مے بازوی حضرت عباس علیہ السلام۔ ییٚمہِ مُراد تُلِکھ سُہ مُراد رَٹُکھ انجام۔ آمین۔ ییٚمہِ بیمارن اَتھٕ تُلۍ تس کر دٲدِس دوا۔ آمین۔ ییٚمہِ حاجت مندن اَتھٕ تُلۍ تس کر حاجت روا۔ آمین۔ سُہ آسہِ سارنٕے دوستن ہٕنٛز جماعت۔ لہذا اگر تُہۍ تہٕ بہٕ یژھان چھِو دوستی کرٕنۍ یِمن سۭتۍ، تیٚلہِ چھِ یِہٕنٛز سیٖرت اپناوٕنۍ۔ پاک تہٕ پاکیٖز چھُ بنُن۔ یہِ پیشن گویی گژھِ برابر انشاءاللہ۔ سون ناو آسہِ یِمنٕے سۭتۍ انشاءاللہ۔ ناو آسہِ تِمن اجر از طرفِ پروردگار۔ بیٚیہِ کیٛاہ آسہِ؟ بس سپدُن۔ یا علی! تِمن آسن اموات۔ ییٚتہِ ووٚن عزیٖزن موج گُزرے، ییٚتہِ تہِ آسہِ کانٛہہ، کٲنٛسہِ آسہِ موج گُزرومُت، مول گُزریومُت، تِمن آسن اموات۔ سوزٮ۪کھ مغفرت، رحمت خدا، بیٚیہِ رحمت۔ پرٛٮ۪تھ اکھا درٛاو غمہٕ نِش پرٛٮ۪تھ۔ خدایا، یِم گُزرے تِمن مغفرت۔ آمین۔ یِم موجود تِم تھاوُکھ صحیح سلامت۔ آمین۔ خصوصاً یِمن ییٚتٮ۪تھ مول موج گُزریومُت، یِم عزیٖزن تہِ کوٚر سوال، خدایا، تِہنٛزٕ قبرٕ کر پُرنور۔ آمین۔ یِمن مول موج زِندَے مہدی رسا مٲلِس ماجہِ ہُنٛد سایہِ تھاو تا دیر بحال باقی۔ آمین۔ اَسہِ سارنٕے کر مٲلِس ماجہِ ہٕنٛز خدمت کرنُک توفیق۔ آمین۔ سوزٮ۪کھ مغفرت بیٚیہِ رحمت خدا غم نِش پرٛٮ۪تھ اکھ۔ اَدٕ بیٚیہِ وَنو اَکہِ لَٹہِ، تَس کَتہِ روزِ غم؟ خدا کٔرِن تُہنٛدٮ۪ن غمن شٲدی۔ آمین۔ سوزٮ۪کھ مغفرت، رحمت خدا، بیٚیہِ رحمت۔ پرٛٮ۪تھ اکھا درٛاو غمہٕ نِش پرٛٮ۪تھ۔ پرِ شکراً للہ شعرِ اللہ۔ شکر خداوند بجا حضرت علی علیہ السلام۔ واللہ مےٚ تی درٛینٛٹھ آو۔ ٹاٹھہِ نبیا، یہِ ژےٚ فرمووُتھ، بہٕ چھُس وٕچھان سٲنۍ دوس کِتھ کٔنۍ چھِ رحمت تہِ لبان، مغفرت تہِ۔ فِکر یِمن پننٮ۪ن دوستن ہٕنٛز۔ گٔے در ہر باب کامیاب أسۍ۔ خدا درٛاو سانٮ۪ن مُحبن۔ یہِ چھُ گرے یُتھُے شفیق یتھ اُمتس۔ پتہٕ چھِ بیٛاکھ کتھ، ییٚمۍ اُمتن کیٛاہ دیُت بدلہٕ؟ ییٚمۍ اُمتن ودنٲوۍ۔ ٹٲٹھِس نبیَس ییٚلہِ دندانہِ مُبارک شہیٖد گوٚو، اَتہِ اوس صحابی اکھ۔ دوٚپُس، "آغا، ژٕ کر یِمن دعایہِ بد؟" دوٚپمَس، "نہ، نہ، بہٕ چھُس رحمت للعالمین۔ بہٕ کرٕ دعایہِ بد۔" أمِسٕے حضرت زہراہس ییٚلہِ عقد گوٚو، جبریٖل آو، "یا رسول اللہ، یِتھ کٔنۍ چھُ مہر تھاوان پرور۔" مگر خۄدا چھُ وَنان، "پرٛژھ زہراہس قبوٗل چھُے؟" جناب زہرا وَنان، "مےٚ چھُنہٕ قبوٗل۔" جبریٖل بوزان، واپس یِوان، "ٹاٹھۍ نبیا، خۄدا چھُ وَنان، پرٛژھ زہراہس کَمہِ سۭتۍ گژھکھ ژٕ رٲضی؟" تَوَے چھِ أمِس وَنان زہرائے مرضیہ۔ جناب زہرا یہِ یژھِ ہے تہِ میلہِ ہے۔ دوٚپُس، مےٚ گژھِ اَکُے چیٖز بار۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، اُمتس شفاعت۔ ٹٲٹھِس نبی چھُ اوٚش وَسان۔ دوٚپمَس، کوٗتۍ کیٛازِ؟ بابا، ییٚلہِ تہِ ژٕ مےٚ وٕچھُکھ نٮ۪ماز پَران، ژٕ چھُکھ مےٚ نٮ۪مازِ پٮ۪ٹھ صرف اُمتہٕ خٲطرٕ وَدان۔ لہذا مےٚ تہِ گژھِ نہٕ اَمہِ وَرٲے۔ یہِ چھُ گرُک گرے۔ سانٮ۪ن محبن مُدا۔ یِمن چھِ فِکر۔ لہذا فِکرِ چھِ قدر کرٕنۍ۔ اور ییٚلہِ تن ودنٲو یِہوٚے فاطمہ۔ موت گٔژھِتھ، تیٖتۍ ستم گٔژھِتھ تہِ جناب زہرا دعایہِ بد کوٚر نہ، نہ۔ یہِ وٕچھُن یا یہِ پیوٚو وٕچھُن، مےٚ وٕچھُن پانہٕ سۭتۍ۔ ؤنِو نا نظر تل، وۄنۍ چھِ یِم کمٕے دۄہ وۄنۍ۔ یِم ایامِ فاطمیہ واتن اختتام۔ علماء ونان ییٚلہِ اکھ اکھ دۄہ اوس گُزران حضرت زہراہس، یہِ دود اوس تیزان۔ میٲنۍ جوٲنی۔ علماء ونان، یہِ پہلوٕچ دگ ٲس تیزان فاطمہ زہرا۔ أمۍ دگہِ کٔر پتہٕ شدت اختیار۔ کۭژاہ؟ مےٚ کوٚر چھُ سٲری جناب زہرا۔ أمۍ دگہِ کٔر پتہٕ شدت اختیار۔ کۭژاہ؟ پتہٕ ٲس نہٕ حضرت زہرا شاہ ہٮ۪کان کھٲلِتھٕے۔ یِم چھِ اہلِ بیتن منٛز زٕ، بہٕ کرٕ جوانن امتحان۔ یِمو زن وقتِ شہادت دوٚپ کہِ شاہ کھالُن والُن چھُ بار گژھان۔ یہِ تہِ ٲس 18 وٲرِشی۔ کمن آو تسُنٛد، سُہ تہِ اوس 18 وُہرٕے۔ ودنہٕ تل چھُ باسان کِہیٖنۍ چھُ تران تۄہہِ فِکرِ۔ یہِ اوس زہرا، سُہ اوس علی اکبر۔ ییٚلہِ امام حسینن ووٚنُس، "پوٚترا، اَتھٕ کَتہِ چھی؟ ژٕ اوسُکھ سلام مےٚ کران۔" "بابا، اَتھٕ چھُم سیٖنس پٮ۪ٹھ، سیٖنس منٛز چھُم نٲزٕ۔" یس مول راوان، تس یی شاہ بنان مالہِ میون۔ خدایا چھُے شبیٖر۔ خدایا چھُے شبیٖر۔ جناب زہرا سٕنٛدۍ مصائب عزادارو۔ کربلٕکۍ مصائب نہ چھِنہٕ تیٖتۍ سخ، ییٖتیٛاہ زہرا سٕنٛدۍ مصائب چھِ۔ جناب زہرا سٕنٛدۍ مصائب چھِ بُڈراوان۔ یہِ زائر ٲسِن، یہِ عزادار ٲسِن۔ جناب زہراہس کیٛاہ بنیو؟ 18 ؤرشہِ بُڈے۔ اَسہِ تہِ چھِ گرن منٛز بیٚنہِ کورِ ماجہِ 18 ؤرِش چھِ دَوان تہٕ دوران آسان۔ مگر فاطمہ زہراہس پیوٚو آسہٕ تُلُن۔ کیٛاہ اوس کران دیوارس تھپھ؟ مےٚ توٚر نہٕ۔ میٖر علیَس وَنان یِمن جوانن وَن، دَپان، ظلم کی انتہا ہو گئی۔ جناب زہراہس کٔرِکھ تیٖتۍ ظُلُم، تِمن گوٚو انتہا۔ خبر جوان روزنا روٚستُے۔ ظلم کی انتہا ہو گئی۔ کیٛاہ کوٚر ظُلمن حضرت زہراہس؟ کل کی جوان آج ضعیفہ ہو گئی، ضعیفہ ہو گئی۔ ہماری جوان کوٗر شکل کیٛاہ باسان ضعیفہ۔ ونان بہٕ کتھ دود ونے درد کورِ مٲلۍ کتس چھُو بِہِتھ؟ یہِ ستھ گٔمٕژ بابا! ژےٚ پتہ۔